ییٚلہِ یہِ بالینس گوٚو، أمۍ ماجہِ دوٚپ أمِس، "ہتا گوٚبرا، ژٕ تہِ کٔرۍزِ کینٛہہ کٲمہ۔" دوٚپنَس، "بہٕ کیٛاہ کٲمہ کَرٕ؟ نہ، مٲلۍ سُنٛد چھُ یہِ لالہٕ لونٛگُن، یہِ نِتھ ییٚمِس پیٚترَس، ییٚمِس ہا یہِ کھیٚیہِ، تہٕ یہِ ہسا أسۍ تہِ کَرٕہا کینٛہہ کارٕبار۔" یہِ گوٚو أمِس، تُلُس یہِ لالہٕ لونٛگُن تہٕ ییٚلہِ پیٚترَن سوز، دوٚپنَس، "کیٛاہ، کَتہِ سا اوسُکھ گوٚمُت؟" دوٚپنَس، "اَسہِ دیُت حظ یَتھ۔" دوٚپنَس، "اَمیُک خریٖدار چھُنہٕ وٕنکٮ۪س۔ گژھ یہِ تھاو تام ژٕ گَرِ، مٔمی اَتھِ تھاو، یہِ ہسا۔ پَتہٕ ییٚمہِ ساتہٕ اَمیُک خریٖدار یی تہٕ بہٕ وَنَے۔" تہٕ أسۍ کیٛاہ کَرو؟ دوٚپُن، "وَلہٕ وۄنۍ بایَن سۭتۍ روز ییٚتی، بہٕ تھاوَے رۄپیَس 400 تَنخواہ۔" دوٚپُن، "اَدٕ کیٛاہ؟" تہٕ ووٚنُن ماجہِ، دوٚپُن، "تَلہٕ لَگہِ بہٕ ییٚلہِ پیٚترَن ووٚنُے، تھاو، تھٲیِن أتھۍ لیٚجہِ وۄنۍ، ہیٚنٛدۍ وۄنۍ لیٚجہِ منٛز۔" کیٛاہ؟ پَتہٕ گٔے کٲم، ہُمۍ 10 ؤرِیَن کٔر اَتھ، یِمَن سۭتۍ یہِ بَنیو لال شِناکھ۔ لال شِناکھ بَنیو یہِ۔ اَتے دوٚپُس، ییٚلہِ أمۍ پیٚترَس توٚگ بوزُن، یہِ بَنیو لال شِناکھ۔ دوٚپنَس، "گوٚبریا، نیرٕ خریٖدارا، اَن تِم لال یوٗرۍ۔" ییٚلہِ أنِن، اَتہِ ژھٕنِس اَتھ پھٮ۪رنَس پٮ۪ٹھ، أمۍ دوٚپ، "ہَتَے موج نَمَے کھوٚچ۔ نہ ہَتَے پیٚترَن ووٚنُے نہٕ، ہُمۍ ووٚنُے نہٕ کٲنٛسہِ، کَتھ چھِ وَنان؟ نیرٕے نیوٗ۔ نہ، یہِ چھُنہٕ وۄنۍ ہاوٲنی۔ یہِ چھُنہٕ ہاوٲنی۔" دوٚپنَس، "ہَتا ہاوان کوٚت؟" دوٚپُن، "نہ، نہ، ژےٚ چھِ کھوٚچ۔" دوٚپنَس، "وٕچھ بہٕ، اگر بہٕ تَمہِ ساتہٕ وَنَے۔ یِتھَے پٲٹھۍ گژھنَے نہٕ روزِ محشرَس منٛز رسوٗلِ کریٖمَس نِش کھوٚچ کلام، کھوٚچ کَتھ تھٲیمٕژ یاد۔ کیٛاہ؟ گۄڈٕ بَن لال شِناکھ، ژٕ زان کَتھ کَتھ چھِ وَنان۔" تٔتۍ دَپان علمدار، "شمہٕچ قدر لٔشکیو زانے، لٔش گوٚو حسدُک نار۔ شمہٕچ قدر لٔشکیو زانے، مٔشکیو زانے پونپرِنۍ گَتھ، مٔشۍ گٔے نفسِ اَمار۔" یہِ چھُ سارنٕے گٔژھِتھ۔ مٔشۍ گٔے نہ، شمہٕچ قدر لٔشکیو زانے، مٔشکیو زانے پونپرِنۍ گَتھ۔ لالٕچ قدر ڈُنٛگل زانے، پوٚشکیو زانے، پوٚش گوٚو دان۔ ژھٕنتن ہُپٲرۍ، نہ چھِ لُکن حقٕے دِنۍ۔ کٔرۍتو ییٚلہِ یہِ ژھٕنو یِتھَے پٲٹھۍ۔ مےٚ ووٚن اکھا، دوٚپُن، "یَتھ عیٖدِ میٖلادُ النبیَس پٮ۪ٹھ کیٛاہ چھُکھ ژٕ وَنان؟" بہٕ چھُس وٕچھان یِتھ پٲٹھۍ۔ دوٚپُن، "ژٕ کیٛاہ وٕچھان؟" مےٚ دوٚپ، "بہٕ چھُسَے گوٚب بوزان، مےٚ چھُ زارٕ ہیوٗ کَنَن۔ کیٛاہ چھُکھ وَنان؟" دوٚپُن، "یَتھ حظ عیٖدِ میٖلاد، کوٚتَن چھِ أسۍ وٲتۍمٕتۍ؟ ژٕ دِ نظر کوٚتَن وٲتۍ۔" مےٚ دوٚپُس، "ہے، نِکاح چھُے سا؟" دوٚپُن، "اَہَن حظ، ژٕ کیٛاہ حظ وَنان نِکاح؟ مےٚ حظ کورِ زٕ تہٕ نیٚچوۍ اَکھ تہٕ ترٛےٚ ؤتھۍ مےٚ نَکھٕ۔" ہے، کیٛاہ نَکھٕ وٲلۍ تہٕ؟ دوٚپُن، "خانٛدر۔" مےٚ دوٚپ، "خانٛدر کیٛاہ گوٚو؟" دوٚپُن، "ہے، بِلکُل ژٕ کیٛاہ حظ وَنان؟" مےٚ دوٚپُن، "تِمَن نِکاح پٔرۍ مےٚ، مےٚ دوٚپ، نِکاح کیٛاہ گوٚو؟" دوٚپُن، "ژٕ کیٛاہ؟" مےٚ دوٚپ، "یہِ چھا سۄنَتھ کِنہٕ فرض یہِ نِکاح؟ یہِ چھا سۄنتہِ رسوٗل فرض؟" دوٚپُن، "نہ حظ، یہِ چھُ سۄنتہِ۔" مےٚ ژَٹ زَنانہِ تہِ تہٕ کورٮ۪ن تہِ فوراً یہِ نِکاح۔ رسوٗلِ کریٖم سُنٛد سۄنَتھ اَکھ، یِہوٚے اَکھ سۄنَتھ ژھٕن پھٕٹرٲوِتھ۔ دوٚپُن، "حیوانَس سۭتۍ تو وۄتھکھ ژٕ تہِ۔ ژٕ وۄتھکھ نا حیوانَس سۭتۍ، تیٚلہِ چھےٚ ہِشی کران حیوانَس چھِ، حیوانَس چھِ یہِ حُکمِ رسول اللہ، یہِ خۄش گژھِ تیٚلہِ۔" مےٚ دوٚپ، لُکن ہٕنٛز مکاے وَٹھ کٔمۍ کٔر حرام؟ کاٹھس ووٚنُکھ، دوٚپُکھ، بسم، تیٚلہِ پَتہٕ ہوٗنِس یہِ تقدیٖر۔ کَرُن تقدیٖر ہوٗن پَتہٕ تہِ وۄنۍ کاوَس پَتہٕ یہِ تقدیٖر، بسم اللہ اللہ۔ مکاے وَٹھ کِتھ پٲٹھۍ ہیٚژِ؟ یہِ کوٚرُے سورُے حُکمِ رسوٗلَس، ییٚمۍ اِنکار کوٚر، یہِ نہ ییٚتہِ سُہ تہٕ نہ سُہ تَتہِ۔ یہِ چھُ دَپان، دروٗد مہٕ پٔرِو کِہیٖنۍ۔ یُس پانہٕ ذاتِ پاک دروٗد یہِ ہسا سوزان۔